آز چھے ژےٚ پتہٕے کٔشیٖر کُکُن چھِ گژھان، کُکُن چھِ گژھان۔ تٔمۍ کیازِ بنوو یہِ فیک کعبہٕ؟ کیازِ بنووُن؟ امے موٗجوٗب کہِ تٔمِس چھِ پتہ کٔشیٖر چھِ ییٖژاہ انہِ گٔٹہِ منٛز، اور تہِ یِن لُکھ، بیٚیہِ یِن نہٕ زٕ ژور کینٛہہ، ہتن تہٕ ساسن منٛز یِن اور تہِ لُکھ۔ تٔمۍ دوٚپ، سارنٕے چھِ پنٕنۍ پنٕنۍ دُکان، مولویو تہِ بنٲے پنٕنۍ پنٕنۍ دُکان، پیٖرو تہِ بنٲے پنٕنۍ پنٕنۍ دُکان، ٹھگو تہِ بنٲے پنٕنۍ پنٕنۍ دُکان۔ تٔمۍ دوٚپ، بہٕ تہِ کھولہٕ اکھ دُکان۔ کٔشیٖر چھِ تیٖژاہ انہِ گٔٹہِ منٛز، مےٚ چھُ یقیٖن کہِ اور یِن نہٕ زٕ تہٕ ژور کینٛہہ، اور تہِ یِن ساسن منٛز، اور تہِ یِن ہتن منٛز۔ مگر رۄب فرماوان، لا الہ الا ہو فانا تصرفون۔ چون اگر کانٛہہ معبوٗدِ برحق چھُ، سُہ چھُ ذاتِ پاکہِ حضرتِ اللہ۔ تٔمِس چھانس تہٕ تِمن مٔزوٗرن تہِ باسیو، أسۍ چھِ زٲرِن کینٛہہ تام رُت کران۔ تِمن آسہِ پننہِ جایہِ فخر، أسۍ چھِ کعبۃ اللہٕچ ہم شکل تصویٖر کٔشیٖرِ پیش کران۔ یہِ چھُ واریاہ کالہٕ ہٮ۪تھ یہِ فتنہٕ گوٚمُت بپا۔ أمۍ ووٚن ییٚتہِ کٔشیٖرے، ییٚتہِ پٮ۪ٹھ گژھن تِمے 50,000، 40,000 خرچاوان، پتہٕ دپان لۄکُٹ حج گوٚو اجمیٖر گٔژھِتھ۔ یُس اکہِ لٹہِ گوٚو اجمیٖر، تٔمِس آو عمرہ، نعوذ باللہ۔ یُس دۄیہِ لٹہِ گوٚو اجمیٖر، تٔمِس آو حج، نعوذ باللہ۔ ییٚلہِ تتہِ ووٚن لوٗکو، ییٚمۍ دوٚپ، ییٚلہِ اجمیٖر یی تہٕ ییٚتہِ کیازِ یی؟ أمۍ دوٚپُس، ییٚتہِ چھی ستھ چکر کرٕنۍ۔ کٔژ چکر؟ ستھ چکر کرٕنۍ۔ ژےٚ دِمے بہٕ گارنٹی، ژےٚ واتی عمرہُک ثواب تہٕ حجُک ثواب۔ انا للہ و انا الیہ۔ الذین ضل سعیہم فی الحیاۃ الدنیا۔ تِمو آسہِ بظٲہِر دُنیاہَس منٛز واریاہ کوٗشِش کٔرمٕژ، تِم آسن واریاہَن جایَن گٔمٕتۍ، مگر رۄب فرماوان، تِمن آسہِ نہٕ سوایہِ شرم تہٕ سوایہِ ندامت کِہیٖنۍ تہِ حٲصِل۔ مگر وۄنۍ یُس تِمن ساروی کھۄتہٕ بٔڑ خجل خوٲری چھِ، سۄ چھِ وہم یحسبون انہم یحسنون صنعا۔ واریاہن غلط کرن والٮ۪ن چھُ باسان تِمے کوٹھ چھِ صحیح کران۔ اوے اوس فرماوان سفیان ثوری، سٲری پٔرِو رحمت اللہ۔ سفیان ثوری اوس فرماوان، ان البدعۃ احب الی ابلیس من المعصیۃ۔ ابلیسس چھُ گۄناہ کھۄتہٕ ٹوٹھ بدعت۔ گۄناہ کھۄتہٕ ٹوٹھ کیٛاہ چھُس؟ بدعت۔ کیٛازِ؟ لأن البدعۃ لا یثاب منہا۔ بدعت چھِ سۄ قبیح عمل، بدعت کرن وٲلِس چھُنہٕ زانٛہہ تہِ میلان توفیق سُہ کرِ ہے بدعتہٕ نِش توبہٕ۔ تٔمِس چھُ خیال آسان، سورہ کہفٕچ آیت تھٲیزیو یاد، وہم یحسبون انہم یحسنون صنعا۔ تٔمِس چھُ گُمان آسان سُہ کوٹھ چھُ رُت کران۔ کیٛاہ چھُ کران؟ سُہ کوٹھ چھُ رُت کران۔ اس لیے چھُنہٕ بدعتیس میلان توبہٕ کرنُک توفیق۔ والمعصیۃ یثاب منہا۔ مگر أمِس شرٲبِس، أمِس زانیَس تہٕ سوٗد خارس چھُ آسان پننہِ جایہِ احساس، نہ سا سُہ کوٹھ چھُ غلط۔ بدعت کرن وٲلِس چھُنہٕ پننہِ جایہِ باسان سُہ کوٹھ چھُ غلط۔ اس لیے پزِ اویئر روزُن۔ یہِ لٔبِو تُہۍ یتھ منہجس شرف، یہِ منہج ییٚتھٮ۪نس تہِ تُہۍ لٔبِہُن گامن اندر تہٕ قصبس اندر، یہِ منہج چھُ تُہۍ شرکہٕ نِش تہِ کران باخبر، بدعتہٕ نِش تہِ کران باخبر۔ واریاہن چھِ شرارت کھسان، یِم کیٛاہ ونان، پیٖر پرستی، قبر پرستی، حجر پرستی، شجر پرستی، یِم کیٛاہ ونان، علماء پرستی، یِم چھِ شاید متشدد، اتھ چھِ ونان ہارڈ کور۔ کیٛاہ چھِس ونان؟ ہارڈ کور۔ یِم اہل الحدیث چھِ تیز آسان، یِم چھِنہٕ زانٛہہ تہِ کمپرومائز کران۔ امے موٗجوٗب کہِ اگر نہٕ یہِ منہج رۄبن آسہِ ژےٚ تہٕ مےٚ عطا کوٚرمُت، خبر أسۍ تہِ ما آسہٕ ہاو، اللہ بچٲیِن، انہِ گٔٹۍ اندر۔ شُکر ٲسۍزیو پران، مےٚ چھُ رۄبن دیُتمُت توحیٖدُک توفیٖق، مےٚ چھُ رۄبن دیُتمُت سُنتس پتہٕ پتہٕ پکنُک توفیٖق۔ بہٕ چھُس بدعتس سٮ۪ٹھاہ نفرت کران۔ یُس تۄہہِ بدعت نِش باخبر کرِ، سُہ چھُ ساروی کھۄتہٕ بوٚڑ خیر خواہ تُہُنٛد، ساروی کھۄتہٕ بوٚڑ خیر خواہ تُہُنٛد۔ واپس ییٖتو یِمو چیٖزو نِش، بٔنۍتو پتہٕ پتہٕ پکن وٲلۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر نہٕ تُہۍ پیغمبر صلی اللہ علیہ وسلمس پتہٕ پتہٕ پٔکِو، تیٚلہِ چھِ عمل تہِ مردوٗد، تیٚلہِ چھُ عمل کرن وول تہِ مردوٗد در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ قوم گٔژھتو بیدار، پانہٕ بٔنۍتو پرن وٲلۍ، ہیٚچھن وٲلۍ، پنٕنۍ اولاد پرنٲوتوہکھ۔ متہٕ گٔژھتو یِمن ڈونگی باباہن پتہٕ پتہٕ، متہٕ گٔژھتو پھند تہٕ فریبن منٛز پنُن پان پیش کران۔ پنُن یہِ سورُے معاشرٕ بچٲوتوہن۔ کورٮ۪ن کٔرتو اویئر کرنٕچ کوٗشش، نیٚچی أنۍتوہکھ درسگاہس کُن، کورِ أنۍتوہکھ درسگاہس کُن۔ یوٚتام نہٕ قوم علمِ شرعیہ حٲصِل کرِ، توٚتام پیٚین یِم دۄہ وٕچھِنۍ، یِم دۄہ از چھِ کٔشیٖرِ پٮ۪وان وٕچھِنۍ۔ وٕنہِ چھَنہٕ پتہٕے کۄم کۄم فتنہٕ نیرن نٔے۔ اللہ تعالیٰ چھُ بہتر۔ بچہِ سُہ ییٚمِس اللہ تعالیٰ ہن آسہِ علمِ قرآن، علمِ حدیث عطا کوٚرمُت۔ یہِ پنُن توحید سنت رٔٹِو مضبوٗطی سان۔ دُنیا کُکُن پکہِ تہٕ کُکُن پکہِ نہٕ، تُہۍ پٔکۍزیو صرف رب العالمین سٕنٛزِ کِتابہِ پتہٕ پتہٕ، تُہۍ پٔکۍزیو پتہٕ پتہٕ جناب محمد رسول اللہ۔ یِہوٚے چھُ کامیٲبی ہُنٛد راز، یِہوٚے چھُ کامرٲنی ہُنٛد راز۔ وٕنہِ چھَنہٕ پتہ کۭتیاہ پھند تہٕ فریب کرن وٲلۍ نیرن کٔشیٖرِ منٛز۔ یِم درٛاے کٔژ تام نٔنۍ۔ ییٚتہِ چھِ علاقہٕ پتہٕ علاقہٕ یِتھی نفر اسہِ نظرِ گژھان، یِم زن مختلف طریٖقن منٛز چھِ قومس گمراہ کرنٕچ مذموم کوٗشش کران۔ از چھُ میڈیا تہِ واریاہ زیادٕ امہِ چیٖزٕ نِش باخبر، مگر تُہۍ کٔرتوہن پنُن عیال باخبر، تمہِ پتہٕ کٔرتو پننِس عیالس رٲچھ کرنٕچ کوٗشش۔